السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یہِ ویٖڈیو کٔرۍتون زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، تُہۍ وٕچھِو اَتھ ویٖڈیوَس منٛز پانَے کہِ اَکھ نوجوان یہِ کِژھ نعتِ شریٖف چھُ وَنان، اِنسان چھُ یہِ بوٗزِتھ واریاہ زیادٕ خۄش گژھان۔ دوستو، اَکہِ طرفہٕ چھِ سانہِ کٔشیٖرِ منٛز تِم تہِ نوجوان یِم واریاہ زیادٕ غلط کامہِ چھِ کران، لیکن اَکہِ طرفہٕ چھِ تِم تہِ أڑۍ نوجوان یِم واریاہ زیادٕ اَصٕل کامہِ چھِ کران۔ دوستو، یہِ ویٖڈیو کٔرۍتون زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ تِمن نوجوانن تہِ لگہِ ہٮ۪س کہِ اَسہِ کیٛاہ اوس پننہِ زندگی منٛز کرُن تہٕ أسۍ کیٛاہ چھِ کران۔ تہٕ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویٖڈیو کلپ، انشاءاللہ پتہٕ کرو أسۍ برونٛہہ کُن مزید کتھ۔ تٔمِس منٛگہٕ پران آسی ثنائے محمد عربی۔ ہتو پہلو کمیُک چھُ یہِ کم چھُکھے باہوش ژٕ روز بادم۔ ہتو پہلو کمیُک چھُ یہِ کم چھُکھے باہوش ژٕ روز بادم۔ شہنشاہ چھُ اگر آسان گدائے محمد عربی۔ شہنشاہ چھُ اگر آسان گدائے محمد عربی۔ تٔمِس منٛگہٕ پران آسی ثنائے محمد عربی۔ اگر اندر آسہٕ باغس رنگا رنگ آب مزیناگس، مگر تورے اگر آسی مدعائے محمد عربی، مگر تورے اگر آسی مدعائے محمد عربی۔ چھُ سُے آباد ییٚمِس آسی نگاہِ محمد عربی۔ اگر تس سۭتۍ رٔلِتھ چھُ ایمان، چھٔلِتھ تھاو دِل بنا ادسُن ؤلِتھ۔ پانس وٕچھکھ ہیٚرِ بۄن ردائے محمد عربی۔ تٔمِس منٛگہٕ پران آسی ثنائے محمد عربی۔ چھُ سُے آباد ییٚمِس آسی نگاہِ محمد عربی۔ تٔمِس منٛگہٕ پران آسی ثنائے محمد عربی۔ چلو دوستو، وٕچھِو تۄہہِ ویٖڈیو کلپ۔ دوستو، وۄنۍ کیٛاہ چھِ تُہٕنٛز راے اَتھ بارَس منٛز؟ کومنٹس منٛز دِیِو ضروٗر۔ بیٚیہِ دوستو، یہِ ویٖڈیو کٔرۍتون زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ سانٮ۪ن یِمَن نوجوانَن تہِ لگہِ ہے پَے کہِ اَسہِ کیٛاہ اوس کَرُن تہٕ أسۍ کیٛاہ چھِ کَران۔ ٲخٕر کار چھُ یہِ دُنیا ترٛٲوِتھ گژھُن، ٲخٕر کار چھُ میٚژِ تَل گژھُن۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومنٹس منٛز دِیِو ضروٗر۔ بیٚیہِ اگر تُہۍ وۄنۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍتون سبسکرایب، اور اگر فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان تہٕ پیج کٔرۍتون فالو۔ انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اپڈیٹس منٛز، توٚتام بِہِو تُہۍ تہِ ربَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔